ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تُہۍ ٲسِو راتھ پننہِ کِتابہِ، یعنی ٲٹھمہِ جمٲژ سٕنٛدِس اَتھ کٲشرِس اندر اکھ سبق پران، ییٚمیُک عنوان چھُ ریٚیہِ، یُس اختر محی الدین صٲبن لیوٗکھمُت چھُ۔ اُمید چھِ تۄہہِ آسیو یہِ وارٕ پٲٹھۍ سمجھمُت، یہِ لیسن، یہِ سبق آسہِ تۄہہِ وارٕ پٲٹھۍ یاد کوٚرمُت، وارٕ پٲٹھۍ یاد روٗدمُت، وارٕ پٲٹھۍ سمجھ آمُت۔ تہٕ آز چھِ اَمِکۍ کینٛہہ سوالات، أسۍ کرو کوٗشِش یِمن جوابات لیکھنس، جوابات دِنس۔ ٹاٹھیو بچو، گۄڈٕنیُک سوال چھُ، ریٚیَن کر لٔج بُبراے؟ یعنی ریٚیہِ کر درٛایہِ آبہٕ بُبرِ ہٕنٛدۍ پٲٹھۍ اَمہِ پننیو آلیو منٛز نٮ۪بر؟ تہٕ اَمیُک جواب چھُ، سونتہٕ روٗدٕ ییٚلہِ پۄتھٕر نرمیو تہٕ ریٚیَن لٔج بُبراے۔ یعنی ییٚلہِ سونتہٕ کہِ روٗدٕ سۭتۍ زٔمیٖن نرم گٔے تہٕ ریٚیہِ درٛایہِ آبہٕ بُبرِ ہٕنٛدۍ پٲٹھۍ یَسلہٕ پٲٹھۍ آلہِ منٛزٕ نٮ۪بر۔ دوٚیِم سوال چھُ، بجہِ ریٚیہِ کیٛاہ آسہٕ کران؟ ٹاٹھیو بچو، جواب چھُ، بجہِ ریٚیہِ آسہٕ گوٚبۍ گوٚبۍ پٲرۍ ترٛاوان تہٕ وُڑنہِ سنبھالان۔ سوال نمبر 3، بِلہِ بِچُر کیٛازِ اوس وۄلسنس آمُت؟ ٹاٹھیو بچو، تۄہہِ پوٚروٕ یَوٕ، تۄہہِ آسِوٕ وارٕ پٲٹھۍ یاد۔ اَمیُک جواب چھُ، بِلہِ بِچُر اوس وُپھِ وُپھِ شِکار کٔرِتھ وۄلسنس آمُت۔ ژوٗرِم سوال، نِچہِ ریٚیہِ کیٛاہ آسہٕ ہن سونٛچان؟ ٹاٹھیو بچو، اَمیُک جواب چھُ، نِچہِ ریٚیہِ آسہٕ ہن أہٕنٛدِس اَتھ عروٗجس پٮ۪ٹھ رشک کران۔ شُکریہ، خدا حافظ۔